یہِ چھُ آل انڈیا ریڈیو سرینگر۔ نذیر احمد بوزنایہِ خبرٕ۔ تمام ریاستن نٔو قومی تعلیمی پالیسی عملاونہٕ باپتھ نٲیِب صدر جمہوریہ سُنٛد تٲکید۔ گُریز بنڈپورِ فوجی ہیلی کاپٹر حٲدثُک شکار، پائلٹ زخمی، کو پائلٹ ہلاک۔ مُلکی سوٚتھرِس پٮ۪ٹھ کووِڈ صحتیابی ہُنٛد شرح 98.7%۔ جموں کشمیرس منٛز آز کووِڈٕکۍ صرف 21 معاملہٕ درج۔ تہٕ پانٛژن ریاستن منٛز حال کٮ۪ن اسمبلی چُناون ہٕنٛدۍ نتیجہٕ برٛونٛہہ کُن یِنہٕ پتہٕ نٔو سرکار بناونہٕ کِس سلسلس منٛز سیٲسی سرگرمی زورن پٮ۪ٹھ۔ خبرن ہٕنٛدۍ تفصیٖل برٛونٛہہ یہِ پٲغام۔ أسۍ چھِ پننٮ۪ن بوزن والٮ۪ن اپیل کران زِ تِم کٔرِن کووِڈ نِش بچنہٕ باپتھ نۄمن ژۄن احتیاطی تدبیرن پٮ۪ٹھ عمل۔ کووِڈ مُخٲلِف سٲری انجیکشن کٔرِو۔ بُتھِس لٲگِو ماسک، سمٲجی دوٗری برقرار تھاونہٕ باپتھ روٗزِو اکھ أکِس نِش 2 گز دوٗر تہٕ اَتھٕ بُتھ چھلنَس کُن دِیِو خاص ژوٚن۔ وۄنۍ خبرن ہُنٛد تفصیٖل۔ نٲیِب صدر جمہوریہ وینکیا نائیڈوَن چھُ تمام سٹیٹن تٲکید کوٚرمُت زِ تِم گژھن نٔو قومی تعلیمی پالیسی عملاوٕنۍ۔ تِمو چھُ ووٚنمُت زِ نَوِ تعلیمی پالیسی منٛز چھُ پرائمری تہٕ ووکیشنل ایجوکیشنس سۭتۍ سۭتۍ پرناونہٕ کِس معیارس کُن خصوٗصی ظۄن دِنہٕ آمُت۔ تِمو چھُ ووٚنمُت زِ امہِ پالیسی سۭتۍ میلہِ 21مہِ صدی ہٕنٛز ضروٗرژٕ پوٗرٕ کرنس منٛز مدد۔ یہِ کتھ ؤنۍ نٲیِب صدر جمہوریہن سکمہِ أکِس یونیورسٹی کٕنہٕ کٔنۍ لاگنہٕ کِس موقعس پٮ۪ٹھ۔ کووِڈ 19 نِش بچنہٕ باپتھ چھِ ویکسِنیشن مُہِمہِ تحت درُس مُلکس منٛز وُنِس تام 179 کرور 72 لچھ کھۄتہٕ زیادٕ انجیکشن کرنہٕ آمٕتۍ۔ صحت وزارت چھُ ووٚنمُت زِ راتھ آیہِ 16,73,000 کھۄتہٕ زیادٕ انجیکشن کرنہٕ۔ صحتیابی ہُنٛد شرح چھُ وُنکیٚنَس 98.7%۔ پٔتمٮ۪ن 24 گھنٹن دوران چھُ 4000 کھۄتہٕ زیادٕ نَوٮ۪ن معاملن ہُنٛد تصدیٖق سپُدمُت۔ بھارتس منٛز چھِ وُنکیٚنَس 42,219 مریض زیر علاج۔ زیر علاج مریضن ہُنٛد شرح چھُ 0.10%۔ پٔتمٮ۪ن 24 گھنٹن منٛز چھِ امہِ بٮ۪مارِ سۭتۍ 255 نفر فوت سپٕدمٕتۍ۔ جموں کشمیرس منٛز چھےٚ دۄہ پتہٕ دۄہ کووِڈ کیس کِس صورت حالس منٛز بہتری یِوان۔ یوٗ ٹی منٛز درٛاے آز صرف 21 کووِڈ کیس، یِمو منٛز 12 جوٚمِکۍ تہٕ نَو کٔشیٖرِ ہٕنٛدۍ چھِ۔ یوٗ ٹی منٛز چھِ وُنکیٚنَس صرف 281 معاملہٕ سرگرم۔ أتھۍ دوران آیہِ یوٗ ٹی منٛز پٔتمٮ۪ن 24 گھنٹن دوران 12,728 کووِڈ مُخٲلِف انجیکشن کرنہٕ۔ آیوشٕکۍ مرکزی وزیر سربانند سونووالن چھُ ووٚنمُت زِ بھارت چھُ رٮ۪وایتی طرزِ علاج کٮ۪ن تمام معاملن منٛز برٛونٛہہ پکان۔ وزیر ٲسۍ آز نَوِ دِلہِ منٛز آیورویدا آہار سواستھ بھارتُک آدھار کِس موضوعس پٮ۪ٹھ أکِس سیمینارس خطاب کران۔ تِمو کٔرۍ عالمی سطحس پٮ۪ٹھ آیوش تہٕ یوگاہس مُتعلق زانکٲری مُہِم عام کرنہٕ چٮ۪ن وزیر اعظم سٕنٛزن کوٗششن ہٕنٛدۍ تعریف۔ أتھۍ دوران سپٕز راتھ SKICC سرینگرٕ یوٗنٲنی طرزِ علاجس مُتعلق دُہچٮ۪ن تقریبن تحت دۄن دۄہن ہٕنٛز بین الاقوٲمی کانفرنس شروع، یتھ مرکزی وزیر سربانند سونووالن دَس تُل۔ جموں کشمیرس منٛز چھِ لیفٹیننٹ گورنر سٕنٛز انتظامیہ بہترین حکمرٲنی باپتھ کہیا قدم تُلان۔ جموں کشمیر چھےٚ مُلکٕچ وٲحد یونین ٹیریٹری ییٚتہِ ڈسٹرکٹ گُڈ گورننس انڈیکسٕچ عمل آوری مُمکِن سپٕزمٕژ چھےٚ۔ سرکار طرفہٕ جٲری کرنہٕ آمتہِ اکہِ بیانہٕ مُطٲبِق چھِ DGGI یَس تحت مزید محکمہٕ امہِ کِس دٲیرس منٛز اننہٕ یِوان، یتھ منٛز self employment, human resource development تہٕ کھیلو علاوٕ ضلعہٕ منصوٗبن تہٕ تعمیٖرٲتی کامٮ۪ن ہٕنٛز انجام دہی شٲمِل چھےٚ۔ امہِ علاوٕ چھِ اکثر سرکٲرۍ دفترن منٛز ای آفس نظام قٲیِم کرنس سۭتی کاغذو ورٲے کٲم کار کرنُک طریقہٕ تہِ قٲیِم کرنہٕ آمُت۔ اتھ نظامس تحت چھےٚ سرکٲرۍ دفترن منٛز عوٲمی خدمتن ہٕنٛز فراہمی کانٛہہ ژیر لاگنہٕ ورٲے مُمکِن بناونہٕ یِوان۔ سرکٲرۍ دفترن منٛز کٲم کار کرنُک نظام اثردار بناونہٕ باپتھ چھِ جنرل ایڈمنسٹریٹو ڈپارٹمنٹ طرفہٕ تہِ کہیا قدم تُلنہٕ آمٕتۍ، ییٚمہِ سۭتۍ کٲم کار کرنہٕ کِس نظامس منٛز شزر مُمکِن بٔنِتھ ہیٚکہِ۔ یِمہٕ خبرٕ چھِو تُہۍ آل انڈیا ریڈیو سرینگرٕ پٮ۪ٹھ بوزان۔ باقٕے خبرٕ ییٚمہِ وقفہٕ پتہٕ۔ अब गांव गांव और खेत खेत की बात है कुछ निराली। फसल बीमा पॉलिसी से छाई है खुशहाली। द्वार द्वार और हाथ हाथ में सुरक्षा की सौगात। गर्व से बोल रहे हैं सभी किसान, मेरी पॉलिसी मेरे हाथ। आजादी के अमृत महोत्सव पर हम देश के किसानों को दे रहे हैं सुरक्षा की सौगात। प्रधानमंत्री फसल बीमा पॉलिसी अब आपके हाथ। और पॉलिसी को बीमित किसानों के द्वार तक पहुंचाने के लिए हमने फसल बीमा पॉलिसी वितरण कार्यक्रम का किया है शुभारंभ। देश भर के किसानों ने करीब 21,000 करोड़ रुपए ही प्रीमियम के तौर पर दिए, लेकिन उन्हें मुआवजे के तौर पर 1 लाख करोड़ रुपए से ज्यादा मिले। जब खराब मौसम की हो मार, PMFBY दे आर्थिक सुरक्षा बार बार। प्रधानमंत्री फसल बीमा योजना, कृषि एवं किसान कल्याण मंत्रालय, भारत सरकार। گُریز بنڈپورِ سپُد آز اکھ فوجی ہیلی کاپٹر حٲدثُک شِکار، ییٚمہِ کِنۍ اَمیُک کو پائلٹ ہلاک سپُد۔ فوجی وسیلو مُطٲبِق اوس یہِ ہیلی کاپٹر برٛونٛہمہِ چوکہِ پٮ۪ٹھ اکھ بٮ۪مار فوجی اننہِ گژھان، یَتھ دوران سُہ گُریز کِس بڑو آب علاقس منٛز ؤسۍ پٮ۪تھ تباہ گوٚو۔ حٲدثہٕ سپدن پتہٕ آیہِ فوراً بچاو کاروٲیی شروع کرنہٕ۔ ہیلی کاپٹرُک ملبہٕ چھُ شِنہٕ ؤلِتھ گُجران نالہٕ منٛز برآمد سپُدمُت۔ اتھ دوران سپٕدۍ جہازٕکۍ پائلٹ تہٕ کو پائلٹ زخمی، یِم پتہٕ علاج باپتھ سرینگر کِس فوجی ہسپتالس منٛز واتناونہٕ آیہِ، ییٚتہِ کو پائلٹ میجر سنکلپ یادو زخم نہ ژالنہٕ کِنۍ فوت سپُد۔ مکانات تہٕ شہری ترقی محکمٕکۍ پرنسپل سیکرٹری دھیرج گپتا تہٕ کٔشیٖرِ ہٕنٛدۍ صوبٲئی کمشنر پی کے پولین ہیوٚت آز مانسبل جھیٖل کِس دورس دوران یہِ جھیٖل خوٗبصوٗرت بناونہٕ باپتھ جٲری مُختٔلِف کامٮ۪ن ہٕنٛدِس پیش رفتس جٲیزٕ۔ تِمن سۭتۍ ٲسۍ ضلعہٕ ترقیتی کمشنر کرتیکا جوتسنا تہٕ باقٕے سینئر افسر تہِ موٗجوٗد۔ جھیٖل لوٗبوُن بناونہٕ باپتھ تُلنہٕ یِوان قدمن ہُنٛد جٲیزٕ ہٮ۪وان آیہِ سی ای اوَس ہدایت دِنہٕ زِ جھیٖلہِ منٛز ژھۄٹھ بیترِ نٮ۪بر کڑنہٕ باپتھ گژھِ ترجیحی بُنیادن پٮ۪ٹھ کٲم مُکمل کرنہٕ یِنۍ۔ صوبٲئی کمشنر کشمیر پی کے پولین تُل آز کوٹھی باغ سرینگر کِس ریجنل ریڈ کراس سوسائٹی کشمیر کِس آنگنس منٛز پردھان منتری بھارتیہ جن اوشدھی پری یوجنایہِ تحت جن اوشدھی کیندرس دَس۔ تِمو ہیوٚت ریڈ کراس بھونٕچ تعمیٖری کامہِ تہِ جٲیزٕ۔ پانٛژن ریاستن منٛز اسمبلی چُناون ہٕنٛدۍ نتیٖجہٕ برٛونٛہہ کُن یِنہٕ پتہٕ چھےٚ نٔو سرکار بناونہٕ باپتھ سیٲسی سرگرمی شروع سپٕزمٕژ۔ اتراکھنڈ B J P legislative party ہُنٛد لیڈر منتخب کرنہٕ باپتھ چھِ مرکزی وزیر تہٕ senior B J P leader Piyush Goyal تہٕ دھرمیندر پردھان بطور آبزرور نامزد کرنہٕ آمٕتۍ۔ بی جے پی یَن چھےٚ 70 ممبرن پٮ۪ٹھ مشتمل اسمبلی ہٕنٛزن 47 سیٹن پٮ۪ٹھ کامیٲبی پرٛٲومٕژ۔ منی پوٗرس منٛز تہِ چھےٚ بی جے پی نٔو سرکار بناونہٕ باپتھ سرگرم۔ اتھ سلسلس منٛز سپٕز آز صُبحس امپھالس منٛز بی جے پی لیڈرن ہٕنٛز اکھ میٹنگ۔ پنجابس منٛز چھےٚ عام آدمی پارٹی سرکار بناوان۔ پارٹی ہٕنٛزِ وزیر اعلیٰ سیٹہِ باپتھ نامزد بھگونت مان چھِ نَوِ دِلہِ منٛز موٗجوٗد، ییٚتہِ تِم پارٹی ہٕنٛدِس کنوینر اروند کیجریوالس سۭتۍ سرکار بناونس مُتعلق کتھ باتھ کران چھِ۔ وسیلو مُطٲبِق چھےٚ پنجابس منٛز نٔو سرکار بناونہٕ باپتھ حلف بردٲری ہٕنٛز تقریب 18 مارچ منعقد سپدنٕچ وۄمید۔ بنڈپورٕکۍ ضلعہٕ ترقیتی کمشنر ڈاکٹر اویس احمدن ہیوٚت ڈسٹرکٹ کیپیکس بجٹس تحت کامٮ۪ن ہٕنٛدِس پیش رفتس جٲیزٕ۔ میٹنگ منٛز آو وننہٕ زِ ایریا ڈیولپمنٹ فنڈس تحت منظور کرنہٕ آمژو 803 کامیو منٛز چھےٚ وُنِس تام 253 کامہِ مُکمل کرنہٕ آمژٕ۔ نیشنل کانفرنسٕکۍ صدر ڈاکٹر فاروق عبداللہ تہٕ نٲیِب صدر عمر عبداللہن چھُ نامور عالمِ دین آغا سید مہدی الموسوی الصفی سٕنٛدِس یومِ وصالس پٮ۪ٹھ تِمن خراج عقیدت عطا کوٚرمُت۔ نیشنل کانفرنسن چھُ ووٚنمُت زِ پارٹی چھےٚ لوٗکن ہٕنٛدۍ حقوٗق بحال کرنہٕ باپتھ پُرعزم تہٕ یہِ روزِ لوٗکن ہٕنٛزِ بجٲیی، خۄشحٲلی تہٕ تعمیٖر و ترقی منٛز پنُن رول نِبھاوان۔ بھارت تہٕ چیٖنس درمیان سپٕز کور کمانڈر سطحٕچ 15ہِم دورٕچ کتھ باتھ آز صُبحس شروع۔ یہِ کتھ باتھ سپٕز بھارتس منٛز چشول مولڈو سرحدی چوکہِ پٮ۪ٹھ منعقد۔ روٗسٕکۍ صدر ولادیمیر پوتنن چھُ ووٚنمُت زِ روٗسس پٮ۪ٹھ عٲیِد کرنہٕ آمژو پابندیو سۭتۍ پیٚیہِ خوراک تہٕ توانٲیی ہٕنٛزن عالمی منڈین پٮ۪ٹھ اثر۔ أکِس ٹی وی چینلہِ سۭتۍ کتھ کران ووٚن تِمو زِ روٗسس پٮ۪ٹھ مغربی مُلکن ہٕنٛزو پابندیو سۭتۍ چھُ امریکہ تہٕ یورپس نۄقصان واتُن شروع سپُدمُت۔ موسم۔ موسمیات محکمہٕ چہِ پیش گویی مُطٲبِق چھُ جموں کشمیرس منٛز پگاہ شام تام عام پٲٹھۍ نبدٕ روزنُک اِمکان۔ سرینگرٕ اوس آز دُہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 21.7 ڈگری سیلسیس تہٕ راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت اوس 3.8 ڈگری سیلسیس۔ خبرٕ سپزٕ ختم۔